اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ چھُ گوٚبرو؟ 8th، subject Kashmiri, date چھُ 12/10/2020، ٹاپک چھُ ریویژن ہوٲیی جہاز۔ کیونکہ اَسہِ چھُ ایگزامٕچ تیٲری کرٕنۍ تہٕ لہذا اَتھ گژھِ پوٗرٕ پٲٹھۍ داب دیُن۔ ہوٲیی جہاز وٕچھو کیٛاہ کیٛاہ چھُ۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقل تہٕ وسیٖلہٕ کامہِ لاگان۔ سمجھ چھُوا یِوان؟ وٕچھِو تُہۍ کِتھ پٲٹھۍ۔ آدم کالہِ پٮ۪ٹھ اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وۄپھنُک شوق واٹہٕ ونان۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس ٲس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی وٕژھ پھرٛنٛگ وُپھ ناوٕنۍ، یِمن منٛز زن تہٕ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ امارٕ تھُر اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز بادشاہ، وزیر، عاشق، یار، درویش بیترِ وٕژھ پھرٛنٛگن منٛز اورٕ یور گژھان ٲسۍ۔ فوکلورس منٛز وٕژھ پھرٛنٛگ جٲری بستہٕ وُپھ وارِ کہِ امارٕ کہِ نتیٖجہٕ۔ اما پوٚز وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیاہس منٛز نیٖرِتھ پتے کانٛہہ تہِ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بوٚڑ پھکہٕ بال۔ وٕچھِو کِتھ پٲٹھۍ چھُ بناوان ہوٲیی جہاز۔ تہٕ سُہ اوس کانٮ۪ن ہُنٛد تتھ نیٚبرۍ کِنۍ لاگان۔ نیٚبرۍ کِنۍ اوس سُہ کانہِ ہُنٛد تھُپ بناوان، پتہٕ اوس تٔتھۍ پٮ۪ٹھ لاگان سُہ موم جامہٕ۔ پتہٕ اوس کران کوٗشِش کہِ پھۄکہٕ بال گوٚژھ کھسُن ہیوٚر۔ اتھ اوس نیٚبرۍ کِنۍ کاکد سُہ لٲگِتھ تھاوان۔ پتہٕ بیٚیہِ اوسُس کپرٕ ہنا تہِ ولان۔ اتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ یہِ کیٛازِ؟ ییٚلہِ اتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، امہِ سۭتۍ اوس غُبارٕ لۄتان۔ ییٚلہِ أنٛدرِم ہوا وُشنان اوس تہٕ غُبارٕ اوس لۄتان، لۄتان لۄتنَے اوس یہِ ہوا منٛزٕ وُڈُن ہٮ۪وان۔ امہِ قٕسمٕکۍ غُبارٕ ٲسنو تۄہہِ ضروٗر خاندرن خُندرن پٮ۪ٹھ تہِ وٕچھمٕتۍ۔ امہِ کامہِ سۭتۍ آو اِنسان خیال زِ غُبارٕ اگر کانٮ۪ن ہُنٛد کاغذوٗ، یعنی اگر سُہ یہِ غُبارٕ کانٮ۪ن تہٕ کاغذوٗ بناونہٕ یِیہِ، تیٚلہِ ہیٚکہِ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ ہیٚکہِ ؤٹِتھ۔ امیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرانس کیو دۄیو بایو۔ تِمو گوٚنٛڈ أکِس مضبوٗط غُبارٕ سۭتۍ اکھ ٹوٗکٕر۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کٹھ۔ وارٕ تھٲیِو خیال، اکھ کۄکُر تہٕ اکھ بطخ۔ تِمو دوٚپ، وٕچھو، یِم کھسنا ہیوٚر، یِم کھسنا نہ کھسنا، أسۍ کرو اتھ کوٗشِش۔ یہِ مضبوٗط غُبارٕ کھوٚت، ییٚلہِ یہِ گۄبیو، یہِ کھوٚت سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اتھ غُبارس أنٛدرِم ہوا درٛاو تہٕ أتی، وارٕ تھٲیِو خیال، أتی ووٚتھ وارٕ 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 زٔمیٖنس پٮ۪ٹھ۔ کٹھ، کۄکُر، بطخ سٲری درٛاے وارٕ کارٕ اَمہِ منٛز نٮ۪بر۔ یہِ صوٗرتِ حال وٕچھِتھ دریو اِنسانس دِل۔ غُبارس منٛز ہوا گرم تھوٚد تھاونہٕ خٲطرٕ آے پتہٕ غُبارس منٛز دزوٕنۍ نارٕ ٹینگ تھاونہٕ۔ أسۍ وٕچھو اتھ کیٛاہ گژھِ۔ مگر وارٕ وارٕ ییٚلہِ ہائیڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ آو اتھ غُبارس منٛز برنہٕ ہائیڈروجن تہٕ پتہٕ غُبارس منٛز نار۔ زالنٕچ نار کنگن ہٕنٛز ضروٗرت۔ ہائیڈروجن گیس چھُ گرم ہوا کھۄتہٕ 14 گُنہٕ لوٚت آسان۔ غُبارس منٛز اوس یِہوٚے گیس برنہٕ یِوان۔ سُہ اَمہِ پتہٕ پرو أسۍ انشاءاللہ پگاہ۔